كل من عليها فان، كل من عليها فان، ويبقى وجه ربك ذو الجلال والإكرام. فبأي آلاء ربكما تكذبان؟ والسلام على رسول الله، أما بعد۔ أسۍ چھِ وٕنکیٚس پَران احکام، احکامَن اَندَر چھِ أسۍ پَران تکلیٖفی احکام۔ تکلیٖفی احکام چھِ پانٛژھ قٕسمٕکۍ، کیٛاہ حظ؟ خمسة۔ ما هي؟ کم چھِ؟ واجب۔ اول واجب۔ مندوب۔ ما هو واجب؟ واجب کتھ چھِ ونان؟ ما أمر به الشارع على وجه الانتصار۔ شاباش۔ اور واجبس کیٛاہ ہٮ۪کو بیٚیہِ ناو أسۍ ؤنِتھ؟ فریضہ۔ فریضہ۔ فرض، لازم، حتم۔ فرض، فرض، لازم۔ لازم۔ حتم۔ حتمن۔ یا حتمی چھِ أسۍ ونان، چھِنہ؟ دوٚیِم مندوب۔ بیٚیہِ کیٛاہ ناو تَتھ؟ مسنون۔ سُنت، سُنت۔ سُنت۔ مستحب۔ یہِ کوٚر اَسہِ پَتھ کُن تہِ حظ۔ وۄنۍ چھِ أسۍ ترٛیٚیِم پَران۔ ہاں؟ کیٛاہ؟ کیٛاہ گوٚو؟ ما نهى عنه الشارع على وجه الإلزام للترك۔ نعم۔ وقوله ما نهى عنه الشارع على وجه الإلزام، رقم الصفحة۔ نعم؟ لا، 56. 6، 56، ہاں؟ ما نهى عنه الشارع على وجه الإلزام للترك۔ جس کو چھوڑنے کا، یہِ وٕنکیٚس ترٛاونس متعلق آسہِ شارع سُنٛد یہِ حُکم، یعنی نہا، منع آسہِ آمُت کرنہٕ کہِ یہِ کٲم، یہِ فعل ترٛٲیِو سا، یہِ کٲم کرٕنۍ، یہِ فعل، یہِ کٔرِو سا ترک۔ توٚر سمجھ؟ یہِ گوٚو حرام۔ أولا النهي سيأتي إن شاء الله تعالى تعريفه۔ نہی، اَمِچ تعریٖف یی اَسہِ برٛونٛہہ کُن۔ أنه طلب الكف على وجه الاستعلاء، یا قول يتضمن طلب الكف على وجه الاستعلاء۔ بہرحال، یہِ برٛونٛہہ کُن تہٕ أمِس چھَنہٕ وٕنکیٚس زیادٕ أمِس وضاحت کرنٕچ ضروٗرت کینٛہہ۔ وقوله، ییٚمہِ ساتہٕ أسۍ وَنو ما نهى، فخرج بقولنا، ییٚمہِ ساتہٕ أسۍ یہِ وَنو ما نهى عنه الشارع، یُس أسۍ ڈیفِنِشن پَران چھِ اَمِچ، پَتہٕ وَنو أسۍ تَتھ منٛز ما نهى عنه الشارع، ییٚمہِ نِش شارعن آسہِ منع کوٚرمُت۔ اَمہِ سۭتۍ کیٛاہ درٛاو تیٚلہِ نٮ۪بر؟ اَتھ منٛز گژھِ نہٕ تیٚلہِ شامِل کینٛہہ واجب، مندوب، مباح۔ واجب، مندوب، مباح۔ کیٛازِ یِم ترٛیٚشوَے چیٖز چھِ یِمن پٮ۪ٹھ نہٕ منع چھُ آسان آمُت کِہیٖنۍ۔ لأن هذه لم ينه عنها۔ کیٛازِ یِمن ترٛیٚشوٕنی پٮ۪ٹھ چھُنہٕ منع آمُت آسان کِہیٖنۍ۔ فالواجب والمندوب مأمور بهما۔ یِمن دۄشوٕنی پٮ۪ٹھ چھُ حُکُم آمُت پتہٕ لازمی یا غیر لازمی۔ والمباح، یُس زن مباح چھُ، لا يتعلق به أمر ولا نهي۔ اَتھ سۭتۍ چھُنہٕ آسان نہ جُڑِتھ حُکُم مباح سۭتۍ اور نہ چھُ آسان منع، نہ چھُ آسان منع۔ اوٚتام گوٚو واضح۔ وقوله، اور اَتھ ڈیفِنِشنہِ منٛز أسۍ یہِ پَران چھِ، أسۍ پٮ۪ٹھ کَنۍ پَرِ اَسہِ ما نهى عنه الشارع على وجه الإلزام۔ دوٚیِم چیٖز، یعنی اَمہِ پَتہٕ بیٛاکھ حِصہٕ، على وجه الإلزام بالترك، ییٚمہِ کِس ترک کرنس پٮ۪ٹھ لازمی طور آسہِ آمُت، یعنی منع کرنہٕ۔ تیٚلہِ درٛاو اَمہِ منٛز مکروہ تہِ، کیٛازِ تَتھ منٛز چھُنہٕ آسان على وجه الإلزام، تَتھ منٛز الزامی طور چھُنہٕ تَتھ پٮ۪ٹھ سٹرس آسان کَتھ پٮ۪ٹھ؟ مکروہَس پٮ۪ٹھ۔ لہذا وَنان اَمہِ سۭتۍ واجب تہِ الگ، مندوب تہِ الگ، مباح تہِ الگ تہٕ مکروہ تہِ۔ تَتہِ کیٛاہ روٗد وۄنۍ؟ تَتہِ روٗد صرف حرام۔ فإن المكروه كما سبق لم ينه عنه على سبيل الإلزام بالترك۔ مکروہس متعلق چھُنہٕ آمُت لازمی طور منع کرنہٕ کینٛہہ۔ ٹھیٖک چھِ حظ؟ گٔے یِم چیٖز فی الحال باقٕے پتھ کُن۔ فالرجل مثلا إذا التفت۔ کانٛہہ شخص یِہوٚے پھیوٗر، أمۍ پھیوٗر روے دٔچھُن کھووُر، فی صلاته، نمازِ منٛز۔ یِتھ کٔنۍ وٕچھُن، منٛزٕ یِتھ کٔنۍ وٕچھُن۔ بیٚیہِ منٛزٕ یِتھ کٔنۍ نظر۔ فهل هو ملزم بالترك أم لا؟ بالترك۔ لازمی طور چھِ أمِس منع کَرٕنۍ کِنہٕ نہ؟ ژےٚ گژھِ نہٕ أچھ وٕچھ وۄتھٕنۍ تھوٚد کینٛہہ سجدٕ جایہِ۔ یا دٔچھُن کھووُر گژھِ نہٕ أچھ گژھٕنۍ کینٛہہ یِکُن۔ أمِس چھا لازمی ترک کَرُن؟ ہیٚکیٛاہ وٕچھِتھ؟ نہ حظ۔ ہا؟ مکروہ۔ مکروہ۔ صحیح۔ منع چھُ مگر لازمی طور چھُنہٕ۔ لازمی طور چھُنہٕ منع۔ منع چھُ ہیوٚر کُن وٕچھنَس، چھُنہ؟ آسمان کُن۔ نمازِ منٛز۔ نمازِ منٛز ہیوٚر کُن آسمان کُن وٕچھُن کیٛاہ چھُ؟ فالجواب أنه ليس ملزما لأن الالتفات مكروه۔ تِکیٛازِ التفات یہِ کیٛاہ چھُ؟ یہِ چھُ مکروہ۔ یہِ چھُ مکروہ۔ ولهذا مما يدل على أنه مكروه۔ ولهذا دپان اس لیے مما يدل على أنه مكروه جاز لأدنى سبب۔ التفات کیٛاہ حظ گوٚو؟ التفات دٔچھُن کھووُر۔ التفات، پھِرُن۔ دٔچھُن کھووُر کیٛاہ؟ رَٹُن کیٛاہ چھُ مُراد؟ قبلس نِش کیٛاہ پھِرُن؟ اَنا تھوڑا۔ توٚر سمجھ؟ قبلہٕ نِش مطلب بعض اوقات ہیٚکہِ اِنسان یِتھ کٔنۍ گٔژھِتھ یا یُکُن گٔژھِتھ کُنہِ ساتہٕ برٛونٛہہ کُن۔ پوٗرٕ نہٕ قبلہٕ نِش روے پھِرُن کینٛہہ۔ یہِ چھُ مکروہ لأدنى سبب۔ اگر ادنا سبب آسہِ، ہاں، معموٗلی سبب آسہِ، اتٮ۪ن چھُ یعنی جٲیز کہِ اگر کانٛہہ چیٖز مکروہ آسہِ، سُہ ہیٚکہِ اِنسان کٔرِتھ۔ ییٚتنَس اکھ سبب آسہِ، یُس ادنا آسہِ۔ كالبصاق، مثلاً، کٲنٛسہِ شخصس چھِ تھۄکھ ترٛاوٕنۍ۔ کٲنٛسہِ شخص ترٛاوٕنۍ، سُہ آسہِ تھۄکھ، وۄنۍ کیٛاہ کَرِ؟ ہاں؟ اگر أمِس آسہِ یورٕ چَندَس منٛز کینٛہہ رُمال وُمال کینٛہہ، ہاں؟ یہِ ہیٚکہِ تَتھ منٛز تھۄکھ فِلحال ترٛٲوِتھ۔ گوٚو، اَمہِ ساتہٕ کُن چھُ یہِ پھیران؟ أکِس طرفَس کِنہٕ یِتھَے کٔنۍ رَٹہِ؟ ہاں؟ ہاں؟ کِتھَے کٔنۍ تھُک؟ نہ، سایڈَس۔ توٚرُو سَمٕجھ؟ یا بہٕ سا والتفل عند الوسوسة۔ وسوسہٕ وِزِ کھووُر کُن چھُنہ آمُت سُہ ترٛیٚیہِ لَٹہِ کیٛاہ؟ سۄ چھَنہٕ پوٗرٕ تھۄکھ ترٛاوٕنۍ۔ گوٚو، تَمہِ ساتہٕ چھا التفات گژھان؟ توٚرُو سَمٕجھ؟ التفات چھُ تَمہِ ساتہٕ گژھان۔ ولو كان هذا حراما، وۄنۍ اگر یہِ حرام آسہِ التفات، فإن الحرام لا يبيحه إلا الضرورة۔ تیٚلہِ چھُ حرام چھُ گژھان تیٚلے جٲیز ییٚلہِ ضروٗرت آسہِ بٕتھِ۔ ییٚلہِ ضروٗرت آسہِ۔ اور وۄنۍ چھا ضروٗرت تھۄکھ ترٛاوٕنۍ؟ اگر تھۄکھ آیہِ کٲنٛسہِ، چھا وۄنۍ سۄ چھا ضروٗرت؟ سۄ چھِ پٔزۍ پٲٹھۍ تِمو پانٛژو چیٖزو منٛز چھِنہ؟ یعنی اِنسان ہیٚکہِ قتلٕے گٔژھِتھ اَمہِ سۭتۍ، اگر بۄن کُن نٮ۪گلو، کِنہٕ مالَس چھُس خطرٕ؟ کُنے چھُنہٕ خطرٕ، وۄنۍ ما چھِ سۄ ضروٗرت؟ ضروٗرت خمسہ منٛز ما چھِ یہِ کِہیٖنۍ؟ شاباش۔ تۄہہِ آیوٕ کَتھ سَمٕجھ کِنہٕ نہ؟ یعنی یہِ چھُنہٕ ضروٗرت منٛز چھِنہٕ یہِ تھۄکھ ترٛاوٕنۍ کینٛہہ۔ ٹھیٖک چھُ، آیہِ تھۄکھ، نٮ۪گلو۔ ہاں، سۄ ضروٗرت۔ چھَنہ پانٛژَے؟ کُس کُس حظ؟ چھِ وَلہٕ حظ وٕچھو وقتَس پٮ۪ٹھ۔ تۄہہِ پَتھ کُن چھُ اَسہِ ووٚنمُت چھُنہ؟ چھُنہ ووٚنمُت؟ دیٖن۔ دوٚیِم۔ جان۔ زُو۔ ترٛیٚیِم۔ بیٛاکھ یہِ گوٚو۔ شاباش۔ عقل۔ مال۔ بیٚیہِ۔ پتہٕ چھِ اتھ مراتب، پتہٕ چھِ اتھ مراتب۔ چوٗنٛکہِ اتھ منٛز چھُ گوٚمُت اختلاف کینٛژن نِش کہِ گۄڈٕنِکِس نمبرس پٮ۪ٹھ کیٛاہ چھُ۔ گۄڈٕنِکِس نمبرس پٮ۪ٹھ چھا زُو کِنہٕ؟ کیٛاہ چھُ گۄڈٕنِکِس نمبرَس پٮ۪ٹھ؟ گۄڈٕنِکِس نمبرَس پٮ۪ٹھ چھُ زُو۔ دَپان ییٚلہِ نہٕ زُوٕے تہٕ دیٖن کَتھ؟ ییٚلہِ نہٕ زُوٕے، پَتہٕ کیٛاہ دیٖن بَچایہِ؟ اورٕ چھِ واتان ٹھیٖک حظ چھُ۔ دیٖن بچاونہٕ خٲطرٕ چھُنہٕ جہادَس منٛز زُو پٮ۪وان دیُن۔ وۄنۍ کَتھ چھُ ویلیوٗ زیادٕ؟ یِم چھِنہٕ، اختلاف چھُ یوٗہی کِہیٖنۍ۔ بہرحال وۄنۍ پَتہٕ چھُ دلایلَن پٮ۪ٹھ نظر ترٛاوٕنۍ۔ سُہ چھُنہٕ وٕنکیٚنَس موضوٗع ییٚتنَس کِہیٖنۍ۔ ثم الحرام، ثم الحرام إذا أبيح لضرورة فقد يفسد العبادة۔ کیٛاہ گوٚو مطلب؟ یُس زَن حرام چھُ، إذا أبيح لضرورة، یُس زَن حرام۔ فقد يفسد العبادة، اَمہِ سۭتۍ چھِ فاسد گژھان عبادت۔ مثلاً، فالأكل والشرب للصائم ضرورة ويفسد الصيام۔ ییٚلہِ حرام، ییٚلہِ کُنہِ کامہِ خٲطرٕ کانٛہہ چیٖز حرام آسہِ، پتہٕ آسہِ ضروٗرت تَمِچ، دَپَس یہِ چھُ جٲیِز، ٹھیٖک چھُ، أہٕنٛدِ خٲطرٕ چھُ جٲیِز، یہِ ہیٚکہِ کھٮ۪تھ تہٕ چٮ۪تھ۔ اَمہِ مطلب گوٚو تَمہِ پتہٕ چھُ روزدر۔ تۄہہِ چھو کَتھ سمجھ؟ یا اگر التفات آسہِ حرام، نٮ۪مازِ منٛز التفات آسہِ حرام، اگر أمِس دَپو تیٚلہِ چھِ ژےٚ ضروٗرت، تیٚلہِ چھِ ژےٚ یہِ دِمو أسۍ ڈِکلیئر کیٛاہ کٔرِتھ۔ لہذا ضروٗرت خٲطرٕ کر ژٕ حرام چیٖز، تَتھ پٮ۪ٹھ کر ژٕ عمل، تیٚلہِ روٗز نہٕ أمِس نٮ۪ماز تہِ صحیح۔ تۄہہِ آیوٕ کَتھ سمجھ؟ تی چھُ ییٚتنَس کہِ اگر کانٛہہ شخص آسہِ روزدر، أمِس پیٚیہِ ضروٗرت کَمِچ؟ مثلاً کیٛاہ، بۄچھِ لٔج سُہ؟ نہ، أمِس اوس زُوَس پٮ۪ٹھ اثر۔ لہذا أمِس دَپو نہ، ژےٚ چھُے اجازت، مگر اَمہِ پَتہٕ کہِ عبادت گٔے فاسد، عبادت گٔے فاسد۔ پتہٕ آوا سمجھ؟ بِلکُل۔ وقوله والمحرم يثاب تاركه امتثالا۔ یُس زَن تارِک آسہِ اَمیُک، مگر تٔمِس میلہِ ثواب۔ حرام ترٛاوَن وٲلِس کیٛاہ میلہِ؟ ثواب۔ مگر امتثالاً۔ تھٲیزیو کَتھ یاد۔ یُس یہِ لفظ چھُ امتثالاً، یہِ تھٲیزیو اَتھ سۭتۍ ضروٗری یاد۔ امتثالاً۔ ويستحق العقاب۔ یُس زَن فاعل چھُ اَمیُک، تٔمِس بَناو مستحق کَمیُک؟ مستحق، یہِ پوٚز پٔتمہِ پٮ۪ٹھ تۄہہِ مستحق کیٛازِ آو اَتہِ لفظ؟ یعنی یہِ چھُ مُمکِن کہِ أمِس کَرِ اللہ تعالیٰ مغفرت۔ کٕلیَر وَنو أمِس کہِ أمِس دی عذاب نہ۔ ہاں؟ یا أمِس آسَن پگاہ نیکی، اگر أمِس مغفرت گوٚمُت آسہِ گۄنہَس، نیکی آسَن گۄنہو کھۄتہٕ زیادٕ۔ توٚر سمجھ؟ تہٕ تَمہِ پَتہٕ تہِ بَچو یہِ اِنسان، اگر کہِ أمِس گۄناہ موٗجوٗد تہِ آسہِ، اگر أمِس گۄناہ موجوٗد تہِ آسہِ۔ یا دوٚیِم چیٖز کہِ أمِس اگر اللہ تعالیٰ ہن فضل کوٚر تہٕ معافی کوٚرنَس، أمِس آسہِ نہٕ پَیی أمِس اللہ تعالیٰ ہن معاف کوٚرمُت۔ کَتھ چھِ حظ یِوان سمجھ؟ لہذا اَتٮ۪ن ٲس لفظ امتثالاً۔ ییٚمہِ ساتہٕ کانٛہہ شخص حرام نِش پرہیز کرِ، مگر تَتھ منٛز گژھِ آسُن امتثال۔ یعنی أمِس گژھِ پتہ آسُن، یہِ چھُ حرام اور بہٕ بچاوٕ یہِ پَنُن، یہِ چھُ گۄناہ، اَتھ چھُ اللہ تعالیٰ ناراض، اَتھ چھُ مےٚ منع آمُت کرنہٕ، أتھۍ چھِ وَنان امتثال، أتھۍ چھِ وَنان امتثال۔ فهذا حكمه، یہِ چھُ اَمیُک حُکم۔ وأنتم ربما تقرؤون في بعض الكتب المختصرة يقولون، بعض مختصر کتابن اندر چھُ تُہۍ تَتہِ چھُ آسان لیکھِتھ یہِ، المحرم هو ما يثاب تاركه ويعاقب فاعله۔ حرام ہسا گوٚو سُہ، ییٚمہِ کہِ ترٛاونہٕ سۭتۍ، ثواب چھُ میلان أمۍ کِس ترٛاوَن وٲلِس، اور یہِ کرن وٲلِس چھُ عذاب۔ توٚر سمجھ؟ وهذا تساهل من وجهين۔ اتھ منٛز چھُ تساہل کٔژ طریٖقو؟ دۄیو طریٖقو۔ الوجه الأول أنه تعريف للشيء بحكمه۔ یہِ چھِ تعریٖف کُنہِ چیٖز مُتعلِق تَمہِ کہِ حُکمہِ اعتبار، تَمہِ کہِ حُکمہِ، یعنی حُکم کیٛاہ چھُ اَتھ اَندَر، اَتھ منٛز کیٛاہ چھُ حُکم۔ ییٚلہِ زَن کہِ حُکم چھُ، هو فرع عن التصور۔ تۄہہِ چھُو پَتھ کُن پوٚرمُت یہِ شاید۔ الحكم على الشيء فرع من تصوره یا عن تصوره، عن۔ توٚر سمجھ؟ یُس زَن یہِ کیٛاہ گوٚو؟ اَمیُک مطلب کیٛاہ گوٚو؟ کُنہِ چیٖزَس پٮ۪ٹھ حُکم، کُنہِ چیٖزَس پٮ۪ٹھ حُکم ہسا چھُ آسان تَمہِ کیو فروعاتو اَندَر، تَمہِ کیو فروعاتو اَندَر۔ مثلاً کُنہِ کامہِ پٮ۪ٹھ چھُ حُکم لاگُن، کُنہِ کامہِ پٮ۪ٹھ چھُ، یہِ چھُنہٕ جٲیِز کہِ أسۍ لگاوو تَتھ حُکم، ییٖتِس کالَس گۄڈٕ بوزو أسۍ، پَرو أسۍ تَتھ کامہِ مُتعلِق۔ کٲم کیٛاہ چھِ؟ ہاں؟ کٲم کیٛاہ چھِ؟ کَتھ چھا یِوان سَمٕجھ؟ مِثال، سُہ آسہِ حرام کٲم، تَتھ منٛز کیٛاہ معاملہٕ چھُ حُرمَتُک؟ تَمہِ کِس حُرمَتَس پٮ۪ٹھ کیٛاہ دٔلیٖل چھِ پَتہٕ کَنہِ؟ ٹھیٖک چھا؟ گوٚو سُہ چیٖز گژھِ واضح گژھُن۔ کٲنٛسہِ شخصَس پٮ۪ٹھ لَگہِ کانٛہہ حُکُم، مِثال، سُہ چھُ مُرتد، سُہ چھُ مُرتد، أسۍ اوٚتام ٲسۍ بوزان، ہاں، ویٖڈیو کالہِ منٛز، یَتھ حظ آڈیو کالہِ منٛز، مُرتد۔ اچھا، چھا پٔزۍ پٲٹھۍ مُرتد کِنہٕ نہ؟ سُہ کَمہِ چیٖزَن بَنوو مُرتد؟ ٹھیٖک چھا؟ تٔمۍ کُس کلام کوٚر تیُتھ؟ کیٛاہ سُہ کلام کرنہٕ سۭتۍ چھا مُرتد گژھان؟ مُرتد کٔمِس چھِ وَنان؟ تَمِچ تعریٖف کیٛاہ چھِ؟ یِہوٚے گوٚو الحکم علی الشیء فرع من تصورہ۔ یُس زَن اَمیُک تصور آسُن، یعنی اَتھ پٮ۪ٹھ پوٗرٕ ڈِٹیل، اَمِچ وضاحت اور حُکُم چھُ آسان پَتہٕ اَکھ فرع۔ پَتہٕ گوٚو فاینل چیٖز اَمیُک حُکُم۔ فاینل چیٖز اَمیُک حُکُم۔ کَتھ آیوٕ سَمٕجھ؟ بِلکُل۔ یہِ چھُ ییٚتہِ کہِ ہُتھ منٛز چھُ تساہُل، لہذا چھُ بہتر یہِ چیٖز کہِ أسۍ کَرو یہِ یِتھ کٔنۍ بیان، ما یثاب تارکہ امتثالا و یستحق العقاب فاعلہ۔ بِلکُل۔ کیٛازِ اَتھ منٛز آیہِ ہُم چیٖز تہِ، ہاں؟ تِم فروعات وروعات دٲخل ہٮ۪تھ، دٲخل گٔژھِتھ۔ تۄہہِ چھو کَتھ یِوان سَمٕجھ؟ اَتھ منٛز آو استحقاق تہِ، اَتھ منٛز آو یعنی امتثال، اَتھ منٛز آو امتثال، یِم اَمہِ خٲطرٕ ضروٗری چھِ۔ فانت صورہ اولا بحدہ ثم بعد ذلک احکم علیہ۔ گۄڈٕ أنِو تُہۍ تَمیُک تصور، تَمہِ چیٖزُک پوٗرٕ تصور۔ بحدہ، بحدہ مطلب تحدیٖد کٔرِتھ، یعنی کہِ سٲرسٕے پٮ۪ٹھ اَمِچ یعنی ڈِٹیل، اَمِچ وضاحت۔ تَمہِ پَتہٕ لَگٲیِو تَتھ پٮ۪ٹھ حُکُم۔ اما ان تعرفہ بحکمہ فہذا مردود۔ اما ان تعرفہ بحکمہ فہذا مردود۔ البتہ تُہۍ کٔرِو یہِ کہِ تُہۍ لگٲیِو حُکُم، یعنی اَمِچ تعریٖف کِسٕے اعتبارَس پٮ۪ٹھ، تعریٖف یۄس بوٗزِو تُہۍ، تُہۍ لگٲیِو حُکُم، ہذا غیر صحیح۔ وعندهم من جملة المردود، وعندهم من جملة المردود أن تدخل الأحكام في الحدود۔ وعندهم من؟ العلماء۔ من جملة المردود۔ مردود یعنی حرام، مردود یعنی حرام۔ یۄس تہِ کٲم حرام آسہِ۔ علماء نِش کیٛاہ چھُ؟ أن تدخل الأحكام في الحدود۔ کہِ احکام ہٕنٛدِس بارس منٛز گٔژھِو تُہۍ اَمچہِ پوٗرٕ ڈِٹیل، یہِ کٔرِو تُہۍ کنٹرول، پوٗرٕ سٹڈی۔ یہِ کٲم، یہِ فعل، ہاں، یہِ اِنسان، تَمہِ پَتہٕ لَگٲیِو تَتھ پٮ۪ٹھ حُکُم۔ الوجہ الثانی، دوٚیِم، أنهم يقولون يعاقب، وكلمة يعاقب مقتضاها الجزم بالعقاب۔ ییٚلہِ وَنو أسۍ يعاقب، تَمیُک مطلب گوٚو بالجزم۔ یعنی يعاقب مطلب گوٚو گژھٮ۪س۔ اینی how, جزم مطلب کیٛاہ گوٚو؟ اینی how اس کو عذاب ہوگا۔ مع أن فاعل المحرم قد لا يعاقب۔ یہِ تہِ چھُ مُمکِن کہِ یُس زَن حرام کٲم کَرَن وول، أمِس گژھِ نہٕ عذاب تہِ کِہیٖنۍ، یُس بہٕ اوٚتام وَنان اوسُس، ہیٚکہِ تہِ نہٕ گٔژھِتھ۔ فقد يغفر الله له، اللہ تعالیٰ کَرِ أمِس مغفرت، إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء۔ سورہ قرآن مجید چھُ بیان کران کہِ اللہ تعالیٰ کَرِ نہٕ مغفرت یُس زَن تٔمِس شخصس یُس زَن اللہ تعالیٰ شریٖک ٹھہرایہِ، ويغفر ما دون ذلك، اور ییٚمِس یژھِ اَمہِ ورٲے باقٕے گۄناہن، تٔمِس کَرِ مغفرت، ییٚمِس یژھِ، ییٚمِس اللہ تعالیٰ یژھِ۔ وأيضا قولهم يثاب تاركه، ییٚمہِ ساتہٕ یہِ وَنو کہِ اَمہِ کِس ترک کرن وٲلِس ہسا میلہِ ثواب، فهذا أيضا ليس على إطلاقه، یہِ چھُنہٕ مطلقاً اتنس، یعنی اَمیُک اطلاق چھُنہٕ پوٗرٕ پٲٹھۍ کِہیٖنۍ۔ فلا بد أن تقيد فتقول يثاب تاركه امتثالا۔ لہذا تُہۍ کٔرِو یہِ قید، تُہۍ کٔرِو اَمیُک اَتھ قید کَتھ سۭتۍ؟ امتثالَس سۭتۍ۔ ٹھیٖک؟ تُہۍ ؤنِو اَتھ سۭتۍ جُڑِتھ امتثالاً، تُہۍ مہٕ ترٛٲیِو مطلقاً ہُہ یَلہٕ۔ توٚر سمجھ؟ مطلقاً مہٕ ترٛٲیِو سُہ یَلہٕ، بلکہِ سُہ کٔرِو قید کَتھ سۭتۍ؟ امتثالاً۔ اَمہِ چھِ اَتھ مثال تہِ اِنشاء اللہ برونٛہہ کُن۔ نرجع الآن إلى التعريف الذي نرى أنه أسلم من غيره، یُس زَن اَسہِ وۄنۍ یہِ تعریٖف پٔر، یہِ ہسا چھُ باقیو نِش کیٛاہ؟ سالم۔ ہاں؟ اسلم یعنی باقی نِش زیادٕ بہتر یا وَنو زیادٕ پۄختہٕ۔ ٹھیٖک چھا؟ نقول يثاب تاركه امتثالا۔ یُس اَسہِ یہِ ووٚن نا، یُس زَن یہِ چھُ حرام ترٛاوَن وٲلِس، حرام ترٛاوَن وٲلِس ہسا میلہِ ثواب، مگر امتثالاً۔ مگر امتثالاً یُس زَن حرام ترٛایہِ اَمہِ موٗجوٗب کہِ یہِ گۄناہ زٲنِتھ۔ فإذا ترك المحرم امتثالا لأمر الله أثيب۔ ییٚمہِ ساتَن حرام کٲم یی ترٛاونہٕ اَمہِ غرضہٕ موٗجوٗب کہِ یہِ ہسا، اَتھ ہسا چھِ اللہ تعالیٰ سٕنٛز منع، ٹھیٖک، أثيب، أمِس ہسا یی میلہِ ثواب، أمِس میلہِ اَتھ۔ کَتھ چھِ بوزان کیٛاہ؟ ییٚلہِ اَکھ شخص حرام کٲم ترٛایہِ، یہِ زٲنِتھ تہٕ یہِ مٲنِتھ، یہِ ہسا چھُ اللہ تعالیٰ ہن بیٚیہِ تٔمۍ سٕنٛدِ رسول صلی اللہ علیہ وسلم منع کوٚرمُت، لہذا بہٕ کرٕ نہٕ یہِ کٲم، أثيب، أمِس میلہِ۔ أمۍ ما کوٚر کِہیٖنۍ، أمۍ ما کوٚر نہٕ کِہیٖنۍ، یہِ روٗد پتھ، یہِ بیوٗٹھ۔ یا شوٚنٛگ، کٔر نہٕ یہِ کٲم، دوٚپ شوٚنٛگ، شوٚنٛگ۔ أمِس چھُ ثواب، أمِس میلہِ ثواب، أمِس میلہِ ثواب۔ ٹھیٖک چھا؟ وما هو مقدار الثواب؟ ثوابٕچ مقدار کیٛاہ چھِ؟ حسنة كاملة۔ پوٗرٕ نیکی ہُنٛد ثواب۔ پتہٕ کیٛاہ آسہِ اللہ تعالیٰ ہن أمِس لیوٚکھمُت، سُہ دِیَس۔ کَمہِ نوعیتٕچ کٲم تہِ آسہِ، کَمہِ نوعیتٕچ؟ تۄہہِ چھُو کَتھ یِوان سمجھ؟ کَمہِ نوعیتٕچ؟ ٹھوٗل ژوٗرِ نیُن، ہاں، سۄنہٕ سٕنٛز وٲج نِنۍ ژوٗرِ۔ اَکھ گوٚو یہِ، دوٚیِم گوٚو، أمِس ٲسۍ آسان حاجات، ضروٗرت، مگر أمۍ کٔر اَمہِ پَتہٕ ژوٗر۔ تَس چھُ سۄ کنڈِشن تہِ وٕچھِنۍ۔ پَتہٕ زانان اللہ تعالیٰ أمِس کَمہِ قٕسمُک جزا دِ۔ مثال ذلك رجل هم أن يشرب الخمر۔ مثال چھِ یِتھ کٔنۍ کہِ کٲنٛسہِ شخصن ہم گوٚو اِرادٕ کوٚرُن، أن يشرب الخمر، کہِ سُہ چیٚیہِ شراب۔ کیٛاہ کوٚرُن؟ اِرادٕ۔ ثم ذكر تحريم الله للخمر۔ پتہٕ پیوٚس یاد، نہ، اللہ تعالیٰ ہن چھُ یہِ شراب کوٚرمُت حرام۔ فكف عنه امتثالا لقوله تعالى فاجتنبوه۔ أمِس پیوٚو یاد، اللہ تعالیٰ ہن فرموو فاجتنبوه، لہذا اَمہِ نِش بچ سا، یہِ روٗد پتھ، یہِ روٗد پتھ، یہِ زَن أتھۍ وَنان امتثالاً۔ فهل هذا يثاب؟ أمِس میلہِ اَتھ ثواب؟ نعم يثاب هكذا ثبت في الحديث۔ یِتھ کٔنۍ چھُ حدیث منٛز ثٲبت، قال الله تعالى لأنه إنما تركها من جرائي، أمۍ ہسا کوٚر میانہِ خٲطرٕ، میانہِ خوفہٕ، گوٚو سمجھ؟ تہٕ اللہ تعالیٰ دِیہِ أمِس اَتھ پٮ۪ٹھ اجر۔ ییٚمہِ ساتہٕ وَنو أسۍ امتثالاً، وخرج بقولنا من تركه بغير امتثال، وهذا يشمل من تركه عاجزا ومن تركه غافلا۔ ییٚلہِ أسۍ وَنو امتثالاً، کیٛاہ وَنو؟ اَمہِ منٛز کُس چیٖز درٛاو تیٚلہِ؟ من تركه بغير امتثال، یُس بغیر امتثال آسہِ۔ مثلاً أمِس اوس، أمۍ دوٚپ، شامَس کَرٕ بہٕ یہِ کٲم، گۄڈٕنِچ کٲم۔ أمِس پٮ۪وان صُبحس صُبحٲے یاد پَتہٕ۔ أمِس میلہِ ثواب۔ یا أمۍ شخصن دوٚپ، مطلب، کَرٕ ہا تہٕ مگر مےٚ نا پونٛسَے، مثال، وۄنۍ کَتہِ ہٮ۪کہٕ کٔرِتھ؟ أمۍ تہِ ترٛٲو یہِ کٲم۔ وۄنۍ میلہِ سُہ ثواب۔ ہے، بیٛاکھ شخص چھُ، أمۍ کٔر کوٗشِش۔ دٔچھِنۍ تہِ وٕچھان، کھووُر تہِ پونٛسہٕ بَرُن۔ مگر سٮ۪ٹھاہ کوٗشِش، مگر اَتہِ بَنیو نہٕ۔ یہِ گوٚو عاجز، یہِ گوٚو عاجز۔ ٹھیٖک چھا؟ پَتہٕ ما ہیوٚک یہِ کٲم کٔرِتھ؟ وۄنۍ ثواب میلہِ سُہ وۄنۍ؟ کِنہٕ دِیوٗس کینٛہہ؟ تۄہہِ تام چھا ثواب دیُن؟ چلو، دَپان أمِس میلہِ نہٕ۔ من تركه غافلا، مثلاً، یعنی أنه لم يطرأ على باله۔ توٚر سمجھ؟ یعنی أہنٛدٮ۪ن حالاتن پٮ۪ٹھ اَمہِ سۭتۍ پیوٚو نہٕ اثر اَمہِ سۭتۍ۔ فما طرأ على باله هذا الشيء المحروم اطلاقا، رجل مشغول في دنياه فما فكر في يوم أن يشرب الخمر۔ سُہ لوٚگ پننِس کاربارس سۭتۍ، تٔمِس اوس دِوان یاد، یُس بہٕ تۄہہِ اوسُس نا وَنان بہٕ، تٔمِس اوس نہٕ یاد اَمیُک یہِ۔ پَتہٕ چھُس پٮ۪وان کَر؟ پَتہٕ یاد، تٔمۍ اوس دَپان، توتہِ ہا بَچوس، مثلاً۔ دوٚپُن، وۄنۍ توتہِ۔ چلو، وۄنۍ یُس زَن میوٗلُس فٲیدٕ، گۄناہ کوٚرُس نہٕ نامہ اعمالَس۔ فهل هذا يثاب؟ لا يثاب. فهل يعاقب؟ لا يعاقب. فهذا لا ثواب له ولا عقاب عليه. نہ چھُ ثوابٕے تہٕ نہ چھُس عقابٕے۔ لأنه ما طرأ على باله. فمن تركه عاجزا، ییٚمۍ شخصن وۄنۍ عاجز گٔژھِتھ ترک کوٚر، فإنه لا يثاب، تٔمِس میلہِ نہٕ ثواب۔ ولكن هل يعاقب؟ یُس عاجز گوٚو، تٔمِس چھا پکڑ؟ وهل عقوبته كعقوبة الفاعل؟ اور تٔمِس چھا تِژھٕے پکڑ یُس زَن کرن وٲلِس چھِ پتہٕ پکڑ؟ فرق چھےٚ، فرق۔ نعم، يعاقب۔ أمِس ہسا چھِ اکھ پکڑ۔ کتھ پٮ۪ٹھ؟ مثلاً، سِنِما گٔمٕتۍ یَلہٕ چھِ، سِنِما گٔے یَلہٕ، مثلاً، دَپان، اچھا، نہ، تَتہِ چھِنہٕ، مطلب، تَتہِ فِلم وغیرہ کیٛاہ تام۔ أمۍ کٔڑۍ پونٛسہٕ تہٕ ووٚتھ یہِ سومو، سومو منٛز کوٚت ووت؟ تَتہِ سِنِما بنٛد، مثال۔ یا تَتہِ گٔمٕژ House full ticket. Ticket گٔے درٛوٚج۔ ہاں؟ یا گژھِ نہٕ تیٖتیٛاہ پونٛسَے۔ گوٚو نا یہِ وۄنۍ عاجز؟ یہِ گوٚو عاجز، یہِ گوٚو نہٕ غافل، یہِ گوٚو وۄنۍ عاجز۔ یعنی أمِس چلہِ نہٕ وۄنۍ، أمِس چھُ یہِ گۄناہ، أمِس چھُ یہِ گۄناہ۔ ولہذا قال النبی صلی اللہ علیہ وسلم فی الرجل الفقیر۔ اَتٮ۪ن چھا کٲنٛسہِ کینٛہہ اشکال؟ گۄڈٕ ؤنِو تُہۍ سُے۔ تی حظ، داوود صٲب۔ وۄنۍ آو نہٕ أمِس گۄناہ کرنس موقعہٕ تہِ حظ۔ مگر عاجز گوٚو وۄنۍ، یہِ کرِ ہا نہٕ تہِ گۄناہ۔ یہِ نتہٕ کرِ ہے یہِ گۄناہ۔ أمِس کَمہِ کِس گۄناہ چھُ وۄنۍ؟ أمِس چھُ حظ یہِ چھُ پتہٕ اللہ تعالیٰ سٕنٛدِ۔ اَمہِ گۄناہ کِنہٕ یُس اَتھ منٛز یہِ گۄناہ کَتہِ گژھِ تٔمِس؟ مطلب، اگر یُس فِلم وٕچھنَس چھِ گۄناہ، گۄناہ کھسہِ تٔمِس، مطلب، اوٚکُن گاڑِ کھسُن تہٕ اہن حظ، آ۔ یِم وسائل اختیار کٔرِتھ۔ مطلب، ہُہ گۄناہ کھسہِ تٔمِس کینٛہہ۔ ہے، تَتھ برابر حدوٗدن منٛز گژھِ نہٕ تیُتھ برابر کینٛہہ۔ اللہ تعالیٰ بچٲیِن، زَن گوٚو بدکٲری کَرٕنۍ۔ أمِس تہِ گوٚو نہٕ دُرٕ، یہِ سنگسار تہِ کَرو نہٕ۔ توٚرُو سمجھ؟ یہِ چھُ تٔمِس خٲطرٕ یُس زَن سُہ عمل پَتہٕ کَرِ۔ مثلاً، اَمہِ پَتہٕ گٔیَس یہِ، قال النبی صلی اللہ علیہ وسلم فی الرجل الفقیر لیس عندہ مال۔ یِتھ کٔنۍ پیغمبر صلی اللہ علیہ وسلم فرموو تٔمِس غریٖب شخص مُتعلِق، مُفلِس نادار شخص مُتعلِق، ییٚمِس نہٕ مال اوس کِہیٖنۍ۔ حدیث منٛز چھُ زیوٗٹھ پَہَن حدیث۔ رأى شخصا عنده المال۔ اَمی مُفلِس شخصن ہسا وُچھ اکھ سُہ یُس زَن مالدار چھُ، یُس زَن ينفق في غير مرضاة الله، یُس زَن کران چھُ خرٕچ تِمن کامٮ۪ن منٛز یَتھ نہٕ اللہ تعالیٰ رٲضۍ چھُ کینٛہہ۔ ٹھیٖک؟ فقال لو أن لي مال، اگر مےٚ مال آسہِ ہا، یہِ چھُ غریٖبن کران تمنا أمِس کُن وٕچھِتھ۔ فلأن مال فلان، اگر مےٚ أمِس شخص سٕنٛدِ پٮ۪ٹھ مال آسہِ ہا، لعملت فيه مثل عمل فلان، تیٚلہِ کرٕ ہا بہٕ۔ فهو بنيته فهما في الوزر سواء۔ یعنی أمۍ وُچھ کانٛہہ شخص کران اَتھ مالَس تُلان غلط کامہِ ہُنٛد یہِ فٲیدٕ، غلط طریٖقہٕ فٲیدٕ۔ دوٚپ، اگر مےٚ تہِ آسہِ ہا کران، ہاں، بہٕ تہِ آسہٕ ہا فِلم وٕچھنہِ گژھان خراب۔ یا اللہ تعالیٰ بچٲیِن، بہٕ تہِ آسہٕ ہا اَتھ لٲنہِ منٛز شرابَس پیاران، ہاں؟ بہٕ تہِ آسہٕ ہا بوتلہٕ ژور چٮ۪وان شامَس گرٕ، مثال، تمنا چھِ کران۔ ووٚتھ تہٕ درٛاو، ووٚتھ تہٕ درٛاو۔ فهما بنيته، فهما في الوزر سواء۔ توٚر سمجھ؟ بار چھُ دۄشوٕنی پٮ۪ٹھ برابر۔ بار چھُ دۄشوٕنی پٮ۪ٹھ برابر۔ بیٛاکھ چھُ إنما الدنيا لأربعة نفر۔ یہِ چھُ سُے حدیث۔ إذن هذا الرجل ترك المحرم۔ أمۍ شخصن ترٛوو وۄنۍ کیٛاہ؟ یہِ گۄنہٕچ کٲم۔ ولكن عجزا، مگر عاجز سپدِ، فيكون كالذي فعله من حيث النية۔ نیت کہِ اعتبار چھُ یہِ تیُتھُے، یعنی نیت کہِ اعتبار چھِ یِم ہِوی، نیت کہِ اعتبار چھِ، اگر زن پتہٕ کہِ عملی اعتبار یِمن فرق چھِ۔ وقد يكون تركه عجزا مع فعل الأسباب۔ یُس زن کہِ یہِ ترک کرُن یہِ کٲم، یہِ چھُ اسبابن نِش عاجز سپد کٔرٕن یہِ کٲم ترک۔ فعمل لهذا الشيء ولكن لم يقدر۔ توٚر سمجھ؟ أمۍ کٔر یہِ کٲم، مگر أمۍ ہیٚچ نہٕ اَتھ پٮ۪ٹھ قدرت، یعنی یہِ ووت نہٕ تَتھ مقامَس تام کہِ یہِ ہیٚکہِ ہا یہِ کٲم کٔرِتھ۔ فهذا يكتب عليه وزر فاعله تماما، یعنی أمِس تَرِ برابر بار کیٛاہ؟ فاعله، اَمہِ کِس کرن وٲلۍ سُنٛد یوٗتاہ۔ لقوله صلی اللہ علیہ وسلم، إذا التقى المسلمان، ییٚمہِ ساتہٕ زٕ مُسلمان پانہٕ ؤنۍ تِمن گژھان چھِ التقا، یعنی یَتھ حالتس منٛز مُدبیڑ وَنو أسۍ یَتھ، مُلاقات، مُدبیڑ، بسيفيهما، تلوار ہٮ۪تھ، ہُہ تہِ آو تلوار ہٮ۪تھ، یہِ تہِ آو۔ فالقاتل والمقتول في النار، قاتل تہِ جہنمی تہٕ مقتول تہِ جہنمی۔ کتھ چھِ یِوان سمجھ؟ قالوا، صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، هذا القاتل فما بال المقتول؟ قاتل گوٚو پوٚزُے، مگر ہُمِس کیٛاہ مسلہٕ یُس یورٕ قتل کوٚرُکھ، ہاں، ژےٚ گردنہِ ووٚرُکھ ٹاس؟ قال إنه كان حريصا على قتل صاحبه۔ تۄہہِ آیوٕ کتھ سمجھ؟ دٔلیٖل کِتھ کٔنۍ چھِ دِوان شیخ؟ ہاں؟ یعنی یہِ اوس نہٕ حریٖص کتھ پٮ۪ٹھ، أمۍ ما کوٚر أمۍ سُنٛد قتل کِہیٖنۍ، مگر یہِ اوس حریٖص، ہے بہٕ کرن یہِ قتل۔ توٚرُو سمجھ؟ دۄشوٕنی مُتعلِق آو وننہٕ کہِ یِم ہسا چھِ جہنمی۔ توٚرُو سمجھ؟ البتہ چھِ فرق یِمن کہِ فعل کہِ اعتبار چھِ یِمن اندر فرق۔ توٚرُو سمجھ؟ یعنی حدوٗد ہٮ۪کن نہٕ أمِس لٔگِتھ ییٖتِس کالس سُہ کٲم کرِ۔ کٔمِس؟ مقتوٗلَے پَیی سُہ تٔمِس پٮ۪ٹھ کیٛاہ حدوٗد لَگہِ۔ مطلب باقیَن کامٮ۪ن منٛز، بہٕ تۄہہِ مثال دِتھ۔ لہذا اشتبك معه، لہذا أمِس گٔے أمِس سۭتۍ مُدبیڑ، اشتبك چھُنا آمنا سامنا ہو جانا۔ وتلاقاه بالسيف، اور یِم سمکھیکھ أکِس کیٛاہ؟ تلوار ہٮ۪تھ۔ ولكن، یہِ شخص تہِ آو تلوار ہٮ۪تھ، ولكن عجز، مگر یہِ گوٚو عاجز، گوٚو کمزور، ہاں؟ أمِس توٚگ نہٕ چلاوٕنۍ یہِ تلوار ہُمِس یِتھ پٲٹھۍ۔ فقتل، یہِ آو کرنہٕ قتل۔ فالقاتل والمقتول في النار لأنه تركه عاجزا۔ توٚر سمجھ؟ اَتٮ۪ن گٔے مثال واضح۔ إذن من ترك المحرم عاجزا عنه، ییٚمہِ شخصن وۄنۍ یہِ کٲم ترٛٲو حرامٕچ، اَمہِ نِش کرنہٕ اعتبار عاجز گٔژھِتھ، فإما أن يسعى بأسبابه ويعمل له، یہِ آسنہٕ باوجوٗد کہِ أمۍ کٔر کوٗشِش، يسعى، ہاں، یِم وسائل کٔرِنۍ اختیار، ويعمل به، تِمن پٮ۪ٹھ کٔرٕن کٲم، اصل پٲٹھۍ، ہاں، پَلو وَلو لٲگِن، درٛاو، فيكون كفاعله، سُہ چھُ تیُتھُے یُتھُے کٲم کرن وول۔ وإما أن لا يسعى، وۄنۍ سُہ شخص ییٚمۍ نہٕ کوٗشِش کٔر، لكن هو عاجز، مگر سُہ چھُ عاجز، فعليه وزر، فعليه وزر، تٔمِس چھُ بار، ولكنه ليس كوزر الفاعل، مگر تٔمِس چھُنہٕ فاعل سُنٛد ہیوٗ بار کینٛہہ۔ بل هو وزر في النية، تٔمِس چھُ نیت اعتبار اَتھ منٛز اَمے گۄنہُک بار۔ گوٚو یُس حظ نیت تہِ کَرِ گۄنہُک، تٔمِس چھِ حظ تَمیُک بار آسان؟ نیت تہِ۔ تٔمِس چھُ نیت اعتبار، مگر سُہ چھُنہٕ ہُہ، یُس زَن یہِ اَمہِ خٲطرٕ جدوجہد چھِ کران، کوٗشِش چھِ کران، تِژھ چھَس نہٕ۔ مگر بار حظ چھُس۔ گوٚو اِرادٕ کَرُن گۄناہ، اِرادٕ کَرنَس تہِ چھِ حظ تیٚلہِ یہِ، مطلب، یہِ آسان، مطلب، گۄناہ وۄناہ حِساب۔ پَتہٕ کوٗتاہ چھُ اللہ تعالیٰ ہَس پَے تہٕ مگر چھُ آسان، اگر اِرادٕے یوت کَرِ، بہٕ ہسا کَرٕ یہِ گۄناہ۔ اِرادٕ اگر کَرِ، اَمہِ پَتہٕ کَرِ نہٕ یہِ ترک کینٛہہ۔ تۄہہِ چھو کَتھ یِوان سَمٕجھ؟ اِرادٕ کَرِ، مگر أمِس، مِثال، کانٛہہ شخص چھُ، أمِس آو نہٕ موقعے۔ یہِ گوٚو، یہِ چھُ وٕچھان أنٛدرٕ مول درٛاوا کِنہٕ نہ، مول چھُ نیرٲنی۔ ہاں، ییٖتِس کالَس ٹایمٕے مۄکلہِ، ییٖتِس کالَس ٹایمٕے، ہُپٲرۍ کیٛاہ اوس أمِس اِرادٕ؟ أمۍ ما کوٚر وُنہِ کٕہٕنۍ عمل، یہِ تہِ چھُ گۄناہ گار۔ ہاں، اگر کٲنٛسہِ شخصَن اِرادٕ کوٚر، بہٕ کَرٕ گۄناہ، مگر أمۍ دوٚپ، نہ، یہِ چھُ گۄناہ۔ توٚرا سَمٕجھ؟ تہٕ سُہ چھُ اَمہِ نِش بٔچِتھ۔ سُہ شخص چھُ اَمہِ نِش بٔچِتھ، بِلکُل۔ كما قال صلى الله عليه وسلم في الحديث، فهما في الوزر سواء۔ رجل هم بسرقة۔ مثال، اَمہِ سۭتۍ ما گژھِ نہٕ بیٚیہِ وضاحت۔ رجل هم بسرقة۔ شخصن کوٚر اِرادٕ، بہٕ ہسا کَرٕ ژوٗر۔ وجاء بسلم۔ اَتہِ گوٚو ہیٚرِ نِش۔ وأسنده على الجدار۔ اَتہِ لٲجِن یہِ کَتھ؟ دیوارَس۔ یَلہٕ لَبہِ۔ فإذا برجل يمر، أمۍ لوگ اَتھ پٮ۪ٹھ ہَتھ آسُن تہٕ اَپٲرۍ درٛاو شخص، یہِ ژوٚل یوکُن۔ فترك السرقة، أمۍ ترٛٲو ژوٗر اَمہِ ساتہٕ۔ فلما تجاوزه، ییٚلہِ أمِس حُکُم بنٛد، ژوٗر بنٛد درٛاو، أسند السلم مرة ثانية، أمۍ أنۍ یہِ ہیٚر، لٲجِن بیٚیہِ، لٲجِن۔ فجاء آخر، پَتہٕ بیٛاکھ ژاکھٕر کران کران، ہاں؟ فمر به، ہاں؟ اَتہِ درٛاو سُہ۔ فكلما هم جاء الناس، یُتھُے اِرادٕ کران، اَپٲرۍ یِوان کانٛہہ، اَپٲرۍ یِوان کانٛہہ نَتہٕ کانٛہہ۔ كلما مر شخص جاء عليه، توٚرا سمجھ؟ وكلما هم أن يضع رجله على السلم إذا بأناس يمرون۔ یُتھُے یہِ کھۄر چھُ کھاران اَتھ ہیٚرِ پٮ۪ٹھ، ہیٚرِ پٲیِس پٮ۪ٹھ، تہٕ اَپٲرۍ چھُ کانٛہہ نَتہٕ کانٛہہ، یہِ چھُ بوزان پھِرِ پَکُن تہٕ یہِ چھُ بیوٚر ژَلان یوکُن ہیٚر ہٮ۪تھ۔ فوضع السلم، أمۍ تُج یہِ ہیٚر لگٲوٕن ہوکُن، ورجع لبيته، تہٕ سُہ گوٚو پَنُن گَرٕ۔ ییٚلہِ یُتھ معاملہٕ گژھِ، سوال چھُ، فهل يأثم؟ نعم يأثم۔ یہِ چھا گۄناہَس منٛز؟ یہِ چھُ، أمِس اَکھ گٔیَس ہیٚر تُلان تُلان اورُک ہاکھ، بیٚیہِ گوٚو گۄناہ گار۔ فوائد، اَمہِ پَتہٕ چھِ اَتھ منٛز کینٛہہ فوائد۔ زیادٕ ما گوٚو؟ ہاں؟ چلو، یہِ مۄکلاوو، ہاں؟ سؤال عن حديث كتب على ابن آدم حظه من الزنا۔ ابن آدمس چھُ یہِ یِوان لیکھنہٕ یا آمُت لیکھنہٕ حظه، أمِس پنُن حصہٕ بدکٲری پرٛٮ۪تھ کٲنٛسہِ۔ اکثر وٕنکیٚس وٕچھان، پنُن حصہٕ چھُ اِنسانس اَمیُک، یُس بدکٲری ہُنٛد چھُ تُلُن سارنٕے اکھ حصہٕ۔ توٚر سمجھ؟ پرٛٮ۪تھ کانٛہہ چھُ آمُت بدکار لیکھنہٕ۔ مثلاً تُہۍ وٕچھِو جواب، یہِ چھُ پتہٕ اَتھ حدیث منٛز تفصیٖل، مطلب، أچھن ہُنٛد زِنا، اَتھُک زِنا کیٛاہ چھُ وغیرہ وغیرہ، یہِ چھُ تَمہِ مُراد، ہاں؟ تہٕ اَمہِ لغزٕ نِش چھُنہٕ بچان لگ بگ لگ بگ اِنسان کِہیٖنۍ۔ یہِ لیکھنہٕ کیٛازِ حظ چھُ آمُت؟ زِنا حظ، زِنا۔ کیٛازِ حظ؟ یہِ چھُ حدیث، یہِ چھُ حدیث، وۄنۍ جواب چھُ بوزُن اَسہِ۔ یہِ چھُ گۄڈَے پرٛژھان۔ الزنا الموصوف بالفاحشة هو زنا الفرج۔ یُس زَن اصل زَن فاحشہ چھُ، سُہ گوٚو زنا الفرج، شرم گژھُن زنا چھُ مراد۔ اور ییٚتٮ۪ن چھُ فمراد النبي صلى الله عليه وسلم بقوله و، کیٛاہ چھُ اَتہِ نَس یہِ؟ ذلك أو الفرج۔ ٹھیٖک چھُنہ؟ پَتہٕ چھِ أمِس تصدیٖق کران کُس؟ یا اَتھ جُٹلاوان فرج۔ یعنی أسۍ چھِ وٕچھان، أمۍ کوٚر پَنُن حصہٕ، کوٚر أچھو سۭتۍ۔ پَتہٕ چھِ أمۍ یِمَن أچھَن ہُنٛد یا أمۍ چھوٗو کُنہِ چیٖزَس، أمۍ کوٚر اَتھو کوٚر پَنُن حصہٕ یِتھَے کٔنۍ۔ تہٕ یا یِتھَے کٔنۍ کیٛاہ چھِ وَنان، کَنو سۭتۍ، ہاں؟ تہٕ أمۍ کوٚر پَنُن حصہٕ، ییٚمہِ حصہٕ، اَتھَن کوٚر پَنُن حصہٕ، أچھو کوٚر پَنُن حصہٕ۔ پَتہٕ چھِ یِمَن ہٕنٛز تصدیٖق کران فرج۔ توٚرا سمجھ؟ مگر ہُہ حصہٕ چھُ أمِس میلان، کُس حصہٕ؟ أچھَن ہُنٛد تہٕ البتہ تِم چھِ صغائر، تَمہِ پَتہٕ چھِ تِم صغائر، کبائرن اندر چھِنہٕ تِم۔ تُہۍ اگر وضوٗ وضوٗ ٲسِو اَصٕل پٲٹھۍ کران، تِم گژھن اِنشاء اللہ تَمہِ سۭتۍ تہِ دوٗر۔ بیٚیہِ ٲسِو روزدار ووزدار روزان محرم کہِ دۄہ، یِم پَتہٕ پِکنِک گٔژھِو گژھان ییٚتہِ، ہاں، 10 محرم، عاشوٗرا، یہِ ٲسۍزیو ڈالان ٹایم، ہاں۔ اگر نہٕ کٲنٛسہِ یاد روٗد، باقین پَزِ یاد تھاوُن۔ الزنا الأصلي هو الفاحش، یُس اوٚتام اَسہِ بوٗز۔ وأما العين فهي، ہاں۔ کیٛاہ چھُ اَتنَس؟ فهي التزني۔ پَتہٕ کیٛاہ چھُ؟ وزناها النظر، ٹھیٖک چھا؟ اور یِمَن أچھَن ہُنٛد کیٛاہ چھُ زِنا؟ نظر۔ واليد زناها البطش، چھُنا، ہاں؟ تھپھ کَرٕنۍ۔ وهكذا والنظر للمرأة ليس بكبيرة، البتہ یہِ چھُنہٕ کبیٖرہ منٛز کینٛہہ۔ سؤال عن تفريق البعض بين السنة والمستحب۔ کینٛژن ہُنٛد تفریق، یعنی فرق کرٕنۍ مستحب تہٕ سُنتس درمیان۔ قالوا، یعنی جواب، السنة هي سنة الرسول صلى الله عليه وسلم، والمستحب ما استحبه العلماء۔ یُس پٔتمہِ ہفتہٕ بوٗز۔ اَمہِ پتہٕ چھُ اَسہِ، وقالوا ينبغي أن يفعل كذا، لكن ليس عندهم دليل۔ کانٛہہ چھُ وَنان کہِ، ہاں، لازم چھُ یہِ کرُن، یا یہِ یِتھ کٔنۍ ہسا چھُ کرُن۔ ہاں؟ البتہ دلیل چھَنہٕ تَتھ پٮ۪ٹھ آسان کینٛہہ۔ فهو بمجرد الاجتهاد، یُس زَن مبنی چھُ آسان اجتہادس پٮ۪ٹھ۔ وأكثر ما يقع هذا في مسائل الاحتياط، اور اکثر چھُ یہِ گژھان کَمہِ ساتہٕ؟ یِم زَن احتیاطٕکۍ مسائل چھِ آسان۔ کیٛاہ چھِ آسان؟ احتیاطی مسائل چھِ آسان۔ حيث يكون العالم مترددا بين الوجوب وعدمه، یا یِتھ کٔنۍ بعض اوقات آسان کانٛہہ عالم متردد کُنہِ معاملس منٛز، کیٛاہ؟ کُنہِ کامہِ ہٕنٛدِس وجوٗب آسنس، تَمہِ کِس واجب آسنس تہٕ یا نہ آسنس اندر تہِ۔ فيقول يستحب أن يفعله احتياطا، ہاں؟ پتہٕ چھِ یہِ دپان کہِ اتھ منٛز چھُ بہتر یہِ کہِ احتیاط کہِ غرضہٕ یہِ کٲم کرٕنۍ۔ توٚر سمجھ؟ سؤال عن الفرق بين القواعد الفقهية والأصول۔ چوٗنٛکہِ یہِ چھُ اکھ الگ اکھ موضوع، یہِ ما آسہِ برونٛہہ کُن تہِ اِنشاءاللہ، یوٗتاہ وَنو أسۍ وٕنکیٚس کہِ بعض اوقات چھِ آسان اصوٗلی، یعنی یہِ ضوابط، بیٚیہِ آسان فقہی قواعد، فقہی قواعد۔ یِمن درمیان کیٛاہ فرق چھِ؟ القواعد الفقهية لمسائل فرعية ليست بأصولية۔ یِم زَن قواعد فقہی چھِ آسان، فقہی قواعد چھِ آسان، تِم چھِ آسان فرعی مسائلن متعلق۔ کیٛاہ چھِ آسان؟ فرعی مسائلن متعلق۔ تِم چھِنہٕ اصوٗلی آسان۔ یعنی لا تبحث في أدلة الأحكام، اور تِمن چھِنہٕ آسان کھوج کرٕنۍ کیٛاہ؟ دلائلن پٮ۪ٹھ، اَتھ کَتہِ چھِ پتہٕ کَنۍ دلیل یا کینٛہہ؟ نہ، اَتھ چھِنہٕ آسان ڈائریکٹ دلیل کِہیٖنۍ۔ وأصول الفقه يبحث في أدلة الأحكام۔ یِم چھِ یِوان کَمن منٛز ژھارنہٕ؟ احکام کٮ۪ن دلائلن منٛز۔ والضوابط الفقهية أقل من القواعد۔ یِم زَن ہُم اصوٗل چھِ، تِم چھِ آسان ہُمو کھۄتہٕ کم، ہُمو کھۄتہٕ قواعد چھِ آسان واریاہ، قواعد چھِ آسان، یعنی عبارة عن كلام عام يتناول صورا متعددة لكنه بلا قواعد۔ یعنی عام کلامس اندر آسان چھِ، يتناول، اتھ منٛز چھِ شامل یِم چیٖز متعددہ، بے شمار صورت ہٮ۪کان ٲسِتھ۔ مثلاً یِتھ کٔنۍ وَنو أسۍ کہِ اگر وَنو کہِ الأمر يدل على الوجوب، الأمر يدل على، یہِ گوٚو اصوٗل، یہِ گوٚو اصوٗل۔ تۄہہِ چھو کَتھ یِوان سمجھ؟ یہِ گوٚو اصوٗل، بُنیاد۔ اصوٗل فقہس اندر کیٛاہ چھِ؟ بُنیٲدی قواعد۔ ہاں؟ یا وَنو أسۍ کہِ یِم ہسا چھِ بُنیٲدی قواعد، گوٚو ٹھیٖک، توٚر سمجھ؟ تہٕ یِم ہسا چھِ بُنیاد، یِمن اصوٗلن ہٕنٛز چھِ۔ بعض اوقات وَنان، اليقين لا يزول بالشك، اليقين لا يزول بالشك۔ یہِ کَمہِ ساتہٕ چھِ أسۍ وَنان؟ یہِ کَمہِ ساتہٕ چھِ أسۍ وَنان؟ ییٚمہِ ساتہٕ کانٛہہ شک، اَسہِ چھُ کُنہِ ساتہٕ کانٛہہ مسلہٕ، کانٛہہ مسلہٕ یِوان برونٛہہ کُن، مِثال، مےٚ ہسا کوٚر وضوٗ، مےٚ ہسا کوٚر، پَتہٕ چھَنہٕ پَے پھُٹا کِنہٕ نہ۔ پَتہٕ چھَنہٕ پَتہ پھُٹا کِنہٕ نہ۔ لہذا أسۍ کیٛاہ چھِ أمِس وَنان جواب؟ الیقین لا یزول بالشک۔ یِم چھِ آسان پَتہٕ جُزوی قواعد، جُزوی، مگر اصل بُنیٲدی قواعد کم چھِ آسان؟ یِم تُہۍ پَران چھِو، یِمن چھِ وَنان قواعد کلیہ۔ اَوے دوٚپ مےٚ، یہِ چھُ اکھ مستقل الگ ٹاپِک۔ یہِ کلی قواعد کم چھِ اور جُزوی قواعد۔ مثلاً بیٛاکھ اکھ قٲیدٕ چھُ یِتھ کٔنۍ کہِ القول ارجح من الفعل۔ القول ارجح من الفعل۔ قول ہسا چھُ راجح کمہِ کھۄتہٕ؟ بعض اوقات چھُ اَسہِ پیغمبرن فرموو یِتھ کٔنۍ، پتہٕ فعل چھُ یِتھ کٔنۍ۔ چھُنہ واریاہ تِم مسائل۔ تَتٮ۪ن چھِ، مگر تَمہِ پتہٕ چھُ سُہ جُزوی، کُلی چھُنہٕ کینٛہہ۔ کُلی گوٚو ہر ہمیشہٕ کرِ پٮ۪ٹھ یہِ۔ تۄہہِ سمجھ؟ انشاءاللہ یہِ گژھِ برونٛہہ کُن مستقل موضوع، تَمہِ ساتہٕ گژھِ یہِ واضح زیادٕ پہن۔ وآخر دعوانا أن الحمد لله رب العالمين.